ہاں مسلمانو، ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یہِ ووٚنُس کٔشیٖرِ ہٕنٛدۍ مولوی صٲبن۔ کیٛاہ اوسُس ناو؟ انور صٲب رحمتہ اللہ علیہ۔ علامہ اقبالن ووٚنُس، گواہ دی ہم نے میراث، گواہ دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ یُس عرب و عجم وٕنکیٚنس دب چھُ لوٚگمُت، یِم حالات وٕنکیٚنس گیراو چھِ کٔرمٕتۍ، علامہ ونان، مولانا انور ونان، یہِ چھُنہٕ غٲرن قصوٗر، یہِ چھُے پننُے قصوٗر۔ گواہ دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے مسلمان ییٚلہِ نیران ٲسۍ، کٔژ؟ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ معنہس سٔنۍ زِ ہے۔ از کِتھ پٲٹھۍ گژھکھ ژٕ کامیاب، بہٕ کِتھ پٲٹھۍ گژھٕ کامیاب؟ از کیٛاہ دٔلیٖل؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشے توکل کھٔنۍ زِ ہے۔ گوٚبُر میون مسلم کتاب الایمان آسٮ۪تھ پٔرمٕژ، گوٚبُر میون واریاہ لٹہِ آسٮ۪تھ بوٗزمُت۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، ترٛٮ۪ن شخصن متعلق کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ شخص؟ وارٕ تھٲیزِ یاد۔ ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛےٚ بدقسمت چھِ تِم، یِمن سۭتۍ نہٕ قیامس دۄہ کلامٕے کرِ پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات۔ آمین یا رب العالمین۔ ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛےٚ بدقسمت چھِ تِم، یِمن سۭتۍ نہٕ قیامس دۄہ کلامٕے کرِ پروردگار۔ ولا ينظر إليهم، نہ وٕچھِ یِمن کُن نظرِ رحمت سان پروردگار۔ ییٚمِس نہٕ نظرِ رحمت کرِ پروردگار، کامیاب گژھیا؟ پننیو عملو سۭتۍ گژھیا؟ مگر نہ کرِ یِمن ترٛٮ۪ن سۭتۍ کلام۔ ولا ينظر إليهم، نہ کرٮ۪کھ پننہِ رحمتٕچ نظر پروردگار۔ ولا يزكيهم، نہ کرٮ۪کھ پاک و صاف پروردگار۔ ولهم عذاب أليم، یِمن ترٛٮ۪ن بدقسمتن کرِ دردناک عذاب پروردگار۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال النبي صلى الله عليه وسلم: الدين النصيحة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ بختہٕ بٔڑۍ، خۄش قسمت ییٚمہِ حیثیت زِ أسۍ چھِ دینِ اسلامٕکۍ پیروکار، أسۍ چھِ دینِ مبینٕکۍ مانن وٲلۍ، اپناون وٲلۍ، رۄب سٕنٛدِ تایید و نصرت سۭتۍ پننہِ زندگی اندر عملاون وٲلۍ۔ یِہوٚے دیٖن چھُ واحد نازل کردٕ دیٖن۔ یِہوٚے دیٖن چھُ مکمل، مدلل، مفصل۔ امہِ دیٖنُک ییٚلہِ تعارف دیُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، سُہ دِتُکھ یِمو الفاظ مبارکو۔ مسلم شریف کہِ حوالہٕ، ابو داؤد، سنن نسائی کہِ حوالہٕ، تمیم داری رضی اللہ تعالی عنہ راوی حدیث، یُس 9 ہجری اندر مشرف بہ اسلام سپد، 40 ہجری اندر یُس وفات سپد۔ فرماوان، ییٚلہِ امہِ دین مبینُک تعارف دیُت أکِس مجلس اندر، نبی پاک صلی اللہ علیہ وسلم آو، بہٕ تہِ اوسُس تتھ مجلس اندر۔ فرمووُکھ، الدین النصیحہ، دین چھُ سراسر خیر خواہی ہُنٛد ناو۔ دین چھُ سراپا بلٲیی ہُنٛد ناو۔ دین چھُ سراپا رٕژرُک ناو۔ قلنا لمن، اسہِ کوٚر عرض، کٕہٕنٛدِ خٲطرٕ؟ قال للہ، فرمووُکھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ولکتابہ، بیٚیہِ تسٕنٛدِ کتابہِ ہٕنٛدِ خٲطرٕ، ولرسولہ، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، ولأئمة المسلمین، بیٚیہِ مسلمانن ہٕنٛدٮ۪ن زِٹھٮ۪ن ہٕنٛدِ خٲطرٕ، وعامتہم، بیٚیہِ عام مسلمانن ہٕنٛدِ خٲطرٕ۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ کتھ۔ عام مسلمانن ہٕنٛدِ خٲطرٕ دین اسلام سراپا خیر و بلٲیی ہُنٛد ناو۔ امام نووی رحمت اللہ علیہ ییٚمہِ حدیث کِس شرحس اندر کرن بیان، هذا حدیث عظیم الشأن، یہِ حدیث پننہِ مرتبہٕ لحاظ، پننہِ مقام لحاظ، پننہِ معنی لحاظ، پننہِ پیغام لحاظ سٮ۪ٹھاہ عظیم الشان حدیث مبارک۔ وعلیہ مدار الاسلام، یتھ حدیثس پٮ۪ٹھ چھُ اسلامُک دار و مدار۔ یتھ حدیثس پٮ۪ٹھ چھُ اسلامُک دار و مدار۔ امہِ پتہٕ انن ییٚمہِ حدیث کِس شرحس اندر أکِس جلیل القدر صحابی سُنٛد واقعہ، ییٚمِس ناو جریر بن عبداللہ رضی اللہ تعالیٰ، یُس تیوٗتاہ حسین و جمیل اوس، ییٚمِس متعلق فاروق اعظم رضی اللہ تعالیٰ عنہ اوس کران بیان، یوسف هذه الامہ، ییٚمہِ اُمتُک یوسف گوٚو حضرت جریر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ پانہٕ کرن جریر بن عبداللہ بیان، بخاری کتاب الجہاد، بخاری کتاب الادب، بخاری کتاب مناقب الانصار، مسلم کتاب فضائل الصحابہ۔ پانہٕ کرن بیان، ما حجبني النبي صلى الله عليه وسلم منذ أسلمت۔ ییٚلہِ مےٚ ایمان اوٚن، امہِ پتہٕ چھُنہٕ کٕہٕنۍ موقعہٕ ییٚلہِ بہٕ زانٛہہ اندر اژنہٕ نِش رُکاوان آسہِ ہے مےٚ زانٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام اننہٕ پتہٕ چھُس نہٕ بہٕ زانٛہہ اندر اژنہٕ نِش رُکومُت نبی رحمت صلی اللہ علیہ وسلم۔ ولا رآني إلا تبسم في وجهي۔ ییٚلہِ تہِ بہٕ اندر ژاس، مےٚ وُچھ ہمیشہِ تبسم فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولقد شكوت إليه۔ اکہِ دۄہ کٔر مےٚ پنٕنۍ کمزوری بیان۔ کٔمِس نِش؟ پیغمبر کریم صلی اللہ علیہ وسلمس۔ إني لا أثبت على الخير۔ بہٕ نہ حض چھُس گُرِ سوارِ پٮ۪ٹھ درنٕے۔ گُرِس پٮ۪ٹھ سوار کھسنس اندر چھِ مےٚ دِقت یِوان پیش۔ بہٕ چھُس نہٕ گُرۍ سوٲرۍ ہٮ۪کان کٔرِتھ کینٛہہ۔ فضرب بيده في صدري۔ امہِ پتہٕ دیُت پننہِ دستِ مبارکہٕ سۭتۍ میٲنِس سیٖنس ٹاس جناب محمد رسول اللہ صلی اللہ علیہ وسلم وقال، امہِ پتہٕ کوٚرُکھ دعا۔ دعا کیٛاہ کوٚرُکھ؟ اللہم ثبتہ، پروردگارا، جریر بن عبداللہ تھاوُن گُرِس پٮ۪ٹھ ثٲبت قدم۔ پروردگارا، جریر بن عبداللہ سُنٛد خوف کر دوٗر، أمِس دِ گُرۍ سوٲرۍ کرنس اندر ثبات قدمی، واجعلہ ہادیا مہدیا۔ بیٚیہِ بناوُن یہِ ہدایت لبن والٮ۪ن منٛز، بیٚیہِ دِ أمۍ سٕنٛدِ ذٔریعہٕ باقین ہدایت۔ دعا کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ سوٗز امہِ پتہٕ پنُن اکھ غلام اکھ گُر اننہٕ خٲطرٕ، گژھ میانہِ خٲطرٕ ان گُر مٔلۍ، بہٕ کرٕ أزکہِ بعد گُرۍ سوٲرۍ۔ درٛاو میون غلام گُر ہٮ۪نہٕ خٲطرٕ۔ کوٚر میٲنۍ غلامن سودا گُرِ وٲلِس سۭتۍ، مگر ووٚننس، قۭمتھ دی میون مجٲزی مٲلِک۔ گُر چھُے سۭتۍ اَنُن، پانہٕ تہِ چھُے سۭتۍ یُن، بہٕ دِمے نہٕ قۭمتھ کینٛہہ، قۭمتھ دی میون مجٲزی مٲلِک، ییٚمِس ناو جریر بن عبداللہ رضی اللہ تعالیٰ۔ سودا گوٚو 300 درہمن۔ دینار گوٚو سۄنہٕ سُنٛد، درہم گوٚو چاندِ ہُنٛد۔ 300 درہمن گوٚو گُرۍ سُنٛد سودا۔ آو غلام ہٮ۪تھ گُر، بیٚیہِ گُرۍ سُنٛد مٲلِک تہِ۔ حضرت، مےٚ کوٚر سودا 300 درہمن، ییٚمِس دیٖتو 300 درہم۔ جریر بن عبداللہ چھُ تراوان گُرِس کُن نظر، ونان، گُر چھُ چاق و چوبند۔ گُرۍ مٲلکس چھُنہٕ احساس گُر کوٗتاہ لگہِ۔ یہِ چھُ وۄنۍ گُرۍ مٲلکس ونان، مےٚ چھا اجازت، گۄڈٕ ہٮ۪مہٕ بہٕ چٲنِس اتھ گُرِس سوٲرۍ، امہِ پتہٕ دِمہٕ بہٕ قۭمتھ۔ یُتھُے سوٲرۍ کٔر، جریر بن عبداللہ رضی اللہ تعالیٰ واپس آو، دوٚپنس، یہِ لگہِ زیادَے پہن۔ أمِس شوٗبٮ۪ن 400 درہم۔ دوٚپنس، بہٕ حض چھُس 300 پٮ۪ٹھ رٲضۍ، یہِ ژےٚ خۄش گژھِ۔ دوٚپنس، بیٚیہِ کرٕ بہٕ سوٲرۍ۔ بیٚیہِ کٔرنس سوٲرۍ۔ واپس آو، دوٚپنس، یہِ لگہِ 500 درہم۔ دوٚپنس، بہٕ حض چھُس 300 پٮ۪ٹھ رٲضۍ، تۄہہِ ووٚنوٕ 400، وۄنۍ چھُ ونان 500۔ سوٲرۍ چھُ چٮ۪وان، امہِ پتہٕ چھُ 100 درہم کھسان۔ 100 درہم، لاسٹس گوٚو 800 درہمن پٮ۪ٹھ سودا۔ 800 درہم دِتِن گُرۍ مٲلکس، پانہٕ روٚٹُن گُر۔ گُرۍ مٲلِک درٛاو دُعا دِوان دِوان۔ غلام ووت جریر بن عبداللہ رضی اللہ تعالیٰ، پنُن مال چھُو کران ضایع، پننِس مالس چھُو نہٕ قدر کران۔ یہِ اوس 300 درہمن پٮ۪ٹھ رٲضۍ، تۄہہِ ہُررٲوہوس 500 درہم، تۄہہِ کوٚروٕ سودا کٔژن ہتن درہمن؟ 800 درہمن۔ تُہۍ چھِو پنُن مال ضایع کران۔ مےٚ چھُ باسان، یہِ گٔے کمزوری۔ دوٚپنس، بوز، مےٚ کیازِ ہُررٲے 500 درہم؟ میون اوس تلہٕ کنہِ اتھٕ، پٮ۪ٹھٕ کنہِ اوس دستِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ بیعت کٔرمٕژ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیعت چھے پتہ کیٛاہ گٔے؟ ول بہٕ ونے۔ بیعت گٔے یِمن الفاظن پٮ۪ٹھ، بخاری شریف کہِ حوالہٕ۔ بیعت رسول اللہ صلی اللہ علیہ وسلم شہادت ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون اتھ اوس تلہٕ کنہِ، پٮ۪ٹھٕ کنہِ اوس دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ گٔے یتھ نۄقطس پٮ۪ٹھ بیعت، بہٕ چھُسن مانان کُن معبود برحق حضرت اللہ، بیٚیہِ چھُس بہٕ گوٲہی دِوان تُہۍ چھِو تسٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ دوٚیِم نۄقطہٕ اوس و اقام الصلاۃ، شہادتین، دۄن چیٖزن ہٕنٛز شہادت دِنہٕ پتہٕ چھُس بہٕ وعدٕ کران، میں زندگی بھر نماز نہیں چھوڑوں گا۔ میں ہمیشہ نماز پڑھتے رہوں گا۔ دوٚیِم نۄقطہٕ۔ ترٛیٚیِم، وإيتاء الزكاة۔ ترٛیٚیِم نۄقطہٕ اوس، بہٕ دِمے ؤریَس اندر پننہِ اتھ پراپرٹی تہٕ پننِس مالس زکوٰۃ۔ بہٕ دِمے پننِس مالس زکوٰۃ۔ کٔژ گٔے؟ گٔے ترٛےٚ نۄقطہٕ۔ ژوٗرِم، والسمع والطاعة۔ ژوٗرِم نۄقطہٕ اوس، اسلام اننہٕ پتہٕ یُس تُہۍ مےٚ حُکم کٔرِو اسلٲمی احکاماتن تام، تِم تمام احکامات انہٕ بہٕ بجا یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ نۄقطہٕ تہِ اوس، والنصح لكل مسلم۔ ییٚتہِ بہٕ شہادتین چھُس کران پیش، ییٚتہِ بہٕ نماز پرٕ، ییٚتہِ بہٕ زکوٰۃ دِمہٕ، ییٚتہِ بہٕ اسلٲمی احکاماتن پٮ۪ٹھ عمل پیرا سپدٕ، تتہِ چھِ مےٚ بیعت کٔرمٕژ، بہٕ روزے ہمیشہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد خیر خواہ۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد مےٚ چھِ بیعت کٔرمٕژ۔ أمِس سودا کرن وٲلِس اوس نہٕ پننِس گُرۍ سُنٛد خیال تہٕ گُرۍ سُنٛد احساس کینٛہہ، یہِ کوٗتاہ لَیہِ۔ اگر بہٕ أمۍ سٕنٛدِ سادگی ہُنٛد غلط فٲیدٕ تُلہٕ ہا، تیٚلہِ کیٛاہ بیعت چھِ مےٚ کٔرمٕژ با محمد رسول اللہ صلی اللہ علیہ وسلم؟ ہا مسلمانو، ہا مسلمانو، مسلمان یس دپان سُے بنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یہِ ووٚنُس کٔشیٖرِ ہٕنٛدۍ مولوی صٲبن، کیٛاہ اوسُس ناو؟ انور صٲب رحمتہ اللہ علیہ۔ علامہ اقبالن ووٚنُس، گنوا دی ہم نے میراث، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ یُس عرب و عجم وٕنکیٚنس دب چھُ لوٚگمُت، یِم حالات وٕنکیٚنس گیراو چھِ کٔرمٕتۍ، علامہ ونان، مولانا انور ونان، یہِ چھُنہٕ غٲرن قصوٗر، یہِ چھُے پننُے قصوٗر۔ گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ہاں مسلمانو، مسلمان یس دپان سُے بنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے مسلمان ییٚلہِ نیران ٲسۍ، کٔژ؟ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ معنہس سٔنۍ زِ ہے۔ از کِتھ پٲٹھۍ گژھکھ ژٕ کامیاب، بہٕ کِتھ پٲٹھۍ گژھٕ کامیاب؟ از کیٛاہ دٔلیٖل؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشے توکل کھٔنۍ زِ ہے۔ گوٚبُر میون مسلم کتاب الایمان آسٮ۪تھ پٔرمٕژ، گوٚبُر میون واریاہ لٹہِ آسٮ۪تھ بوٗزمُت۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، ترٛٮ۪ن شخصن متعلق کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ شخص؟ وارٕ تھٲیزِ یاد۔ ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛےٚ بدقسمت چھِ تِم، یِمن سۭتۍ نہٕ قیامس دۄہ کلامٕے کرِ پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات۔ آمین یا رب العالمین۔ ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛےٚ بدقسمت چھِ تِم، یِمن سۭتۍ نہٕ قیامس دۄہ کلامٕے کرِ پروردگار۔ ولا ينظر إليهم، نہ وٕچھِ یِمن کُن نظرِ رحمت سان پروردگار۔ ییٚمِس نہٕ نظرِ رحمت کرِ پروردگار، کامیاب گژھیا؟ پننیو عملو سۭتۍ گژھیا؟ مگر نہ کرِ یِمن ترٛٮ۪ن سۭتۍ کلام۔ ولا ينظر إليهم، نہ کرٮ۪کھ پننہِ رحمتٕچ نظر پروردگار۔ ولا یزکیہم، نہ کرکھ پاک و صاف پروردگار۔ ولہم عذاب الیم، یِمن ترٛٮ۪ن بدقسمتن کرِ دردناک عذاب پروردگار۔ اکہِ لٹہِ پوٚرُکھ نہٕ کینٛہہ، ترٛیٚیہِ لٹہِ پوٚرُکھ۔ کٔژِ لٹہِ پوٚرُکھ؟ ثلاثة لا يكلمهم الله يوم القيامة ولا ينظر إليهم ولا يزكيهم ولهم عذاب أليم۔ اگر اکہِ لٹہِ پرِ ہن شک اوسا؟ مگر یِمو اصوٗل آسن پٔرمٕتۍ، تِمن چھِ پتہ، یُس کلام تکرار سان چھُ یِوان پیش کرنہٕ، یہِ چھِ امہِ کلامٕچ عظمت آسان۔ کیٛاہ آسان؟ ییٚلہِ بار بار کانٛہہ چیٖز دۄہراونہٕ یی، یہِ چھِ امہِ کلامٕچ کیٛاہ آسان؟ عظمت آسان۔ ترٛیٚیہِ لٹہِ دۄہراوان یِم الفاظ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ ترٛیٚیہِ لٹہِ مجلس منٛز دۄہرٲیِکھ، یکدم گٔے بے صبر صحابہ کبار رضوان اللہ تعالی علیہم۔ ابو ذر غفاری فرماوان رضی اللہ تعالیٰ عنہ، بہٕ تہِ گوس بے قرار۔ مےٚ ووٚن، قلت من هم یا رسول اللہ صلی اللہ علیہ وسلم، قد خابوا وخسروا۔ جلد ؤنۍتو، یِم کم بدقسمت، یِمن خسارٕ، یِمن نقصان، یِمن عذاب، یِمن یہِ حالت، یِم کم حظ؟ جلد ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک شخص المنان، الذي لا يؤتي شيئا إلا منه۔ وارٕ تھٲیزیو یاد۔ فرماوان، گۄڈنیُک گوٚو احسان جتلاون وول، الذي لا يؤتي شيئا إلا منه، یُس کٲنٛسہِ غریٖبس مدد کران، یُس کٲنٛسہِ لاچارس مدد کران، یُس کٲنٛسہِ رشتہٕ دارس مدد کران، یُس کٲنٛسہِ ہمسایس مدد کران، مگر پتہٕ چھُس نہٕ نکھٕ وسان 20 ؤرۍ تہِ۔ 2020 منٛز چھُ تٔمۍ مدد کوٚرمُت، از تہِ چھُنہٕ ژےٚ برونٛہہ کِنۍ ہٮ۪کان پٔکتھٕے۔ کیٛازِ؟ از تہِ چھِ یَس احسان جتلاوان۔ از تہِ اگر نہٕ دۄشوے اَتھٕ تھوٚد تُلی سلام کری، کینٛہہ بخشہِ ہس نہٕ۔ کوٗر چھے مے وٲجمٕژ نکھٕ۔ فلٲنۍ ساتہٕ چھُے مے کوٚرمُت مدد۔ الذي لا يؤتي شيئا إلا منه۔ یُس کٲنٛسہِ کانٛہہ چیٖز دِیہِ مگر پتہٕ جتلایس، پتہٕ آسٮ۪س بار بار روحٲنی عذاب کران۔ مےٚ کُن تھٲیِو توجہ، کیٛاہ آسٮ۪س عذاب کران؟ اکھ گوٚو فزیکل ٹارچر، بیٛاکھ گوٚو روحٲنی ٹارچر۔ فزیکل ٹارچر چھُ روزان فار the time, روحٲنی عذاب چھُ روزان ہمیشہِ۔ ژٕ چھُکھ نہٕ أمِس روحٲنی طور قرار دِوان، ژٕ چھُکھ یہِ روحٲنی طور بے قرار کران۔ نمبر 1۔ نمبر 2، والمسبل إزاره۔ مسلمان مرد ٲسِتھ پنُن پٲجام گۄڈو بۄن تراون وول، پنُن پتلون گۄڈو بۄن۔ ماڈرن اہل حدیث، لبرل اہل حدیث، أزِکۍ اہل حدیث گٔے لبرل، بیٚیہِ گٔے ماڈرن۔ بہٕ چھُس نہٕ زیادٕ یِمن چیٖزن سنان۔ نہ، نہ۔ اہل حدیثو، کینٛہہ تام اوس ژےٚ نِش خصوٗصیات، مگر أزِکۍ اہل حدیث چھِ ماڈرن۔ بہٕ چھُس نہٕ زیادٕ یِمن چیٖزن سنان۔ ووٚنمُت یِمو مولوی صٲبو گۄڈو ہیوٚر تھٲیِو یزار، مےٚ نِش گٔے بدل پریارٹی، یِمن چیٖزن چھَنہٕ مےٚ نِش پریارٹی۔ یہِ چھُ ماڈرن اہل حدیث۔ از چھُ اہل حدیث ماڈرن، أمِس چھُ اَتھٕ تہِ بۄن پہمتھ ووٚتھمُت۔ دپان کٔمۍ تام عربی عٲلمن چھُ ووٚنمُت، نسا ہے سیٖنس پٮ۪ٹھ چھُنہٕ اَتھٕ گنٛڈُن۔ ماڈرن اہل حدیث، لبرل، نہیں چلے گا۔ جو ہم نے یہاں پہ پایا، ہم عربی علماء کے مقلد نہ تھے، نہ ہے، نہ رہیں گے۔ ہمارے پاس اگر حجت ہے تو بس قال اللہ ہے، قال رسول اللہ صلی اللہ علیہ۔ ہمارے پاس صحیح احادیث کا مجموعہ ہے۔ وائل ابن حجر رضی اللہ تعالیٰ عنہ کا کہنا ہے، جس نے 10 ہجری میں ایمان لایا، صلیت مع النبی صلی اللہ علیہ وسلم، مےٚ پٔر 10 ہجری اندر تہٕ 11 ہجری اندر نماز۔ کٔمِس پتہٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فوضع یدہ الیمنی علی یدہ الیسری۔ یُس ہمیشہ اوس پنُن دٔچھُن دستِ مبارک کتھ پٮ۪ٹھ تھاوان؟ کھوورِس دستِ مبارکس پٮ۪ٹھ، علی صدرہ، پننِس سینس پٮ۪ٹھ۔ مےٚ پٔر 11 ہجری اندر نماز، مےٚ پٔر 10 ہجری اندر نماز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ سردار ییٚلہِ نماز ٲسۍ پران، تِم ٲسۍ تھاوان کتھ پٮ۪ٹھ دستِ مبارک؟ سینہ مبارکس پٮ۪ٹھ۔ ماڈرن اہل حدیث، لبرل اہل حدیث، وۄنۍ چھُ ونان بہٕ چھُس نو ریسرچ سکالر، میانہِ خٲطرٕ چھِنہٕ یِم چیٖز حجت۔ کینٛہہ وٕچھ نہٕ تس کُن پروردگار، یُس مسلمان گۄڈو بۄن آسہِ یزار تراوان۔ آج چھِ اس شہر کا نقشہ ہی الٹا نظر آتا ہے۔ لڑکی نظر آتی ہے تو لڑکا نظر آتا ہے۔ از تھوو کوریو گۄڈو ہیوٚر، لڑکو کوٚت وول؟ گۄڈو بۄن۔ نہیں چلے گا۔ یہ اسلام ہے۔ ادخلوا فی السلم کافہ ولا تتبعوا خطوات الشیطان۔ ژےٚ چھے پتہ شیطان سُنٛد حملہٕ کیٛاہ چھُ آسان؟ سُہ چھُ گۄڈٕ نفلو نِش پتھ رٹان، پتہٕ چھُ سنتو نِش پتھ رٹان، پتہٕ چھُ فرائضو نِش پتھ رٹان۔ انکم لتعملون اعمالا ہی ادق من الشعر۔ بخاری پٔرِو میٲنۍ گوٚبرۍ۔ جوان تھٲوزیو مےٚ کُن توجہ۔ بزرگو چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت۔ ییٚتہِ چھُ نوٗر صٲبن دیُتمُت، اللہ تعالیٰ کٔرنس مغفرت۔ برابر تِمن توٚتتھ تام، یوٚتتھ تام ملک غلام رسول تہِ اَسہِ صدر چھُ روٗدمُت، بٹ صٲب تہِ صدر چھُ روٗدمُت۔ ییٚتہِ چھُ بڑیو بڑیو علماہو دیُتمُت، یِمو چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت۔ البتہ یِم گوٚبرۍ تھاوان یاد، یِم نٔے نٔے دیٖنس کُن چھِ یِوان، اسلامس کُن چھِ یِوان۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کرن بیان، انکم لتعملون اعمالا ہی ادق من الشعر۔ بہٕ اوسُس پننِس زمانس منٛز وٕچھان کینٛہہ عملہٕ تِم کران مسلمان، یِم تِم زانان ٲسۍ مسوال کھۄتہٕ تہِ ہلکہٕ۔ مگر نحن نعد علی عہد النبی صلی اللہ علیہ وسلم من الموبقات۔ أسۍ ٲسۍ تِم عملہٕ زانان در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم ہلاکت شدہ عملہٕ، یِم چھِ ہلاکتس واتناوان۔ تتھ منٛز چھُ اکھ عمل یہِ تہِ، ییٚلہِ أسۍ کٲنٛسہِ مسلمان مردس کُن ٲسۍ نظر تراوان، اگر تٔمِس گۄڈو بۄن آسہِ ہے یزار ووٚتھمُت، أسۍ ٲسۍ سمجھان یہِ چھُ ہلاکتس ووتمُت، یہِ چھُ ہلاکتس۔ کیازِ أمِس چھُنہٕ پاس و لحاظ سنت مبارکُک کینٛہہ، أمِس چھُنہٕ پاس و لحاظ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیطان چھُ دپان کینٛہہ چھُنہٕ پرواے۔ ادٕ بٕڈِ بب اوس اہل حدیث، مول تہِ اوس اہل حدیث، 30 ؤرین مسجد اہل حدیثس متولی روٗدمُت۔ نیٚچوٗ چھُس دپان ریش چھُنہٕ ضروٗری کینٛہہ۔ نیٚچوٗ چھُس دپان گۄڈو ہیوٚر چھُنہٕ یزار ضروٗری۔ یہِ چھُ میون مول اوسمُت بیکوٲرڈ، نعوذ باللہ من غضب اللہ۔ میون بٕڈِ بب اوسمُت شاید بیکوٲرڈ، نعوذ باللہ۔ نہ۔ فرمووُکھ، یہِ گوٚو دوٚیِم شخص۔ والمسبل ازارہ، یُس پنُن یزار تہٕ پٲجامہٕ آسہِ تراوان کوٚت؟ امام بخاریَن چھُ شاید مزٕ لگنہٕ خٲطرٕ باب گوٚنڈمُت۔ تٔمۍ چھُ مزٕ لگنہٕ خٲطرٕ شاید باب گوٚنڈمُت۔ ما اسفل من الکعبین فہو فی النار۔ بوٗزِو او مسلمانو، بلا لحاظ مسلک و جماعت، بلا لحاظ مسلک و جماعت، ییٚمِس صاحبس مرد ٲسِتھ، مسلمان ٲسِتھ، گۄڈو بۄن ووٚتھوٕ یزار، یژھان گۄڈو بۄن چھو، سُہ ہن زالِوٕ جہنمس منٛز پروردگار۔ باب کٔمۍ گوٚنڈ؟ امام بخاری رحمت اللہ علیہن۔ یہِ گوٚو دوٚیِم، یہِ آیہِ مےٚ ضمنن کتھ۔ ترٛیٚیِم، مسلمانن سۭتۍ خیر خواہی۔ والمنفق سلعته بالحلف الكاذب۔ تٔمِس دُکاندارس کُن تہٕ تاجرس کُن تہِ وٕچھوٕ نہٕ پروردگار، نہ کرٮ۪س نظرِ رحمت، نہ کرٮ۪س پاک، بلکہِ کرٮ۪س دردناک عذاب۔ یُس پنُن سودا آسہِ کٕنان اپزیو قسمو سۭتۍ، گراکس آسہِ دھوکہٕ دِوان۔ گام پٮ۪ٹھ آو سرینگر گراک، أمِس چھنہٕ زیادٕ ایکسپوجر کینٛہہ۔ یہِ آو سرینگر کِس دُکاندارس نِش، ریش تہِ وٕچھنس، کلس پٮ۪ٹھ ٹوٗپۍ تہِ وٕچھنس، بہٕ وَنہٕ بیٚیہِ گۄڈٕ ہیوٚر یزار تہِ وٕچھنس، ماشاء اللہ نماز تہِ وٕچھُن پران، مگر أمۍ دُکاندارن تُل أمۍ سٕنٛدِ سادگی ہُنٛد ناجٲیز فٲیدٕ۔ قسم ہٲیِتھ، یُس زن 500 اوس میٖٹر، سُے ٹھُکنس 800 میٖٹر۔ دوٚپنس، کۄٹھِچ دٔرٕے۔ دُکاندار کیٛاہ ہاوان؟ کۄٹھِچ دٔرٕے۔ منٛزٕ چھُ دُکاندار ہاوان چٲنۍ دٔرٕے، چانہِ ہٹِچ دٔرٕے۔ کیٛاہ چھُس ونان؟ چانہِ ہٹِچ دٔرٕے، چٲنۍ دٔرٕے۔ نہیں چلے گا۔ والمنفق سلعته بالحلف الكاذب۔ یُس تاجر پننیو اپزیو قسمو سۭتۍ بیٚیِس أمِس سادٕ گراکس، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، خسارٕ کرِ، نقصان کرِ، ترٛٹھ والہِ، کٲشُر لفظ کیٛاہ والٮ۪س؟ ترٛٹھ والہِ۔ أمِس کُن تہِ وٕچھِ نہٕ قیامت دۄہ ذاتِ پاکہِ حضرت اللہ۔ دین کیٛاہ چھُ؟ الدین النصیحہ۔ دین چھُ سراپا خیر خواہی ہُنٛد ناو۔ دین چھُ سراپا بھلٲیی ہُنٛد ناو۔ کٔمِس سۭتۍ کرکھ بھلٲیی؟ پرٛٮ۪تھ کٲنٛسہِ مسلمانس سۭتۍ، پرٛٮ۪تھ کٲنٛسہِ گام کِس تہٕ ٹاونہٕ کِس تہٕ سٹی ہٕنٛدِس مسلمانس سۭتۍ۔ یوٚتتھ تام یہِ کردار اوس، توٚتتھ تام ٲس اُمت کامیاب و کامران۔ آیت پٔرۍزیو یورٕ گٔژھِتھ سورہ نملٕچ، آیت نمبر 18۔ یورٕ گٔژھِتھ پٔرۍزیو۔ 17مِس منٛز کیٛاہ ونان رب؟ حضرت سلیمان علیہ الصلوۃ والسلامس متعلق، علمنا منطق الطیر وأوتینا من کل شیء ان هذا لهو الفضل المبین۔ مےٚ اوس سلیمان علیہ الصلوۃ والسلامس کیٛاہ کوٚرمُت عطا؟ تمام جانورن ہٕنٛز بوٗلۍ ٲس تٔمِس سمجھ یِوان۔ کٔمِس؟ سلیمان علیہ السلامس۔ بیٚیہِ ٲسمٕژ سۄ بادشاہیت کٔرمٕژ عطا یۄس نہٕ کٲنٛسہِ ٲسٕم دِژمٕژ۔ دُنہِچ کانٛہہ فیسلٹی چھنہٕ سۄ یۄس نہٕ تٔمِس ٲسٕم بہم تھٲومٕژ۔ یہِ اوس تٔمِس میانہِ طرفہٕ بوٚڑ فضل، کرم، احسان۔ یِہوٚے چھُ پکان پنُن لشکر ہٮ۪تھ اکہِ وادی منٛز، حتى إذا أتوا على واد النمل۔ یہِ چھُ پکان پنُن جریر لشکر ہٮ۪تھ اکہِ وادی منٛز۔ اتھ وادی منٛز آس ریٚیہِ کثرت سان، یِمن ریٚین پیٚیہِ نظر۔ اورٕ چھُ پکان سلیمان علیہ السلام سُنٛد لشکر، أکِس ریٚیہِ پیٚیہِ نظر۔ قالت نملة يا أيها النمل ادخلوا مساكنكم لا يحطمنكم سليمان وجنوده وهم لا يشعرون۔ اے ریٚیو، اندر أژِو پننٮ۪ن آلٮ۪ن منٛز۔ اورٕ چھُ پکان کٔمۍ سُنٛد لشکر؟ سلیمان علیہ السلام سُنٛد لشکر۔ یُتھ نہٕ یِم لتہٕ مۄنجہِ کرنیو، یِمن آسہِ نہٕ خبرے، یِمن آسہِ نہٕ خبرے۔ اسہِ کوٚر رب العالمین سُنٛد مخلوق لتہٕ مۄنج۔ یورٕ گٔژھِتھ پٔرۍزیو حافظ عبدالسلام بن محمد، تفسیر القرآن الکریم ژورن جلدن اندر مکتبہ مسلمس پٮ۪ٹھ اویلیبل۔ حافظ عبدالسلام بن محمد حفظہ اللہ، ژورن جلد پٮ۪ٹھ تفسیر القرآن الکریم، یِمو کوٚڑمُت نقطہٕ امہِ منٛز، حقیر مخلوق۔ ییٚمِس دۄہس ژٕ تہِ دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ مارن، بہٕ تہِ مارن، ییٚمِس نہٕ کانٛہہ وزن، مگر أمِس مخلوقس پننہِ قومٕچ فکر لاحق۔ یہِ کۭژاہ خٲر خواہ پننِس قومس، یہِ دپان پننٮ۪ن یِمن سٲتھی ریٚین اندر أژِو۔ کوٚت؟ پننٮ۪ن آلٮ۪ن منٛز۔ لا يحطمنكم سليمان وجنوده وهم لا يشعرون۔ یُتھ نہٕ لتہٕ مۄنٛجہِ کَرِوٕ سلیمان بیٚیہِ تٔمۍ سُنٛد لشکر علیہ السلام، تِمن آسہِ نہٕ شعوٗرٕے، تِمن آسہِ نہٕ پتہٕے۔ اکھ فکر پننہِ قومٕچ، بیٚیہِ دِوان بچنُک مشور۔ بیٚیہِ کیٛاہ دِوان؟ بچنُک مشور۔ امہِ پتہٕ لیکھان حافظ عبدالسلام بن محمد، یہی زندہ قوموں کی علامت ہے، یہی زندہ قوموں کی علامت ہے۔ ییٚلہِ قومس اندر أکِس اکھ سٕنٛز فکر آسہِ حفاظتٕچ، بچاوٕچ، خیر خواہی ہٕنٛز، سُہ قوم چھُ گژھان کامیاب۔ یتھ قومس منٛز صرف پننی یوت فکر آسہِ، گٔژھتن ہمسایس نۄقصان، گٔژھتن بیٚیِس دُکاندارس نۄقصان، گٔژھتن بیٚیِس رشتہٕ دارس نۄقصان، گٔژھتن بٲیِس نۄقصان۔ دپان ییٚلہِ قومس منٛز یہِ مزاج وٕچھِو تُہۍ، تتھ قومس رُکایہِ نہٕ کٕہٕنۍ ذلیل گژھنہٕ نِش تہٕ خوار گژھنہٕ نِش۔ تتھ قومس رُکایہِ نہٕ کٕہٕنۍ ذلیل گژھنہٕ نِش تہٕ یۄس حالت آز چھُ امت مسلمس، گٔژھتن، گٔژھتن۔ فلسطین چھُ دزان تہٕ نعوذ باللہ۔ فلسطین چھُ مران تہٕ مٔرتن۔ مےٚ کیٛاہ؟ 58 مسلمان ممالک تماشائی بنے ہوئے ہیں۔ کیٛاہ بنیمٕتۍ؟ تماشائی۔ ستہِ سِنۍ، پانٛژِ سِنۍ کالچس، ادٕ ہوتہِ کھیتن گاسہٕ۔ فکرا وکرا نا؟ یہ زندہ قوموں کی علامت نہیں ہے۔ زندٕ قوم چھِ بیٚیہِ سٕنٛدِ حفاظتُک تہٕ بچاوُک گۄڈٕنیتھ سامان بہم تھاوان۔ میانیو عزیزو، میانیو شفیقو، دیٖن سمجھ تٔمۍ یُس بیٚیِس سۭتۍ آسہِ خیر خواہ، بیٚیہِ خواہ بلٲیی کرن وول، رُت کانچھن وول۔ مشور پرژھنہٕ یِوان اکھ اُمتٕچ کوٗر پننِس روحٲنی مٲلِس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ خاندر کرُن۔ کیٛاہ چھُس کرُن؟ مسلم شریف کہِ حوالہٕ۔ تۄہہِ چھُو بوٗزمُت، بہٕ پاو یادٕے یوت۔ ناو چھُ أمِس اُمت چہِ کورِ فاطمہ بنت قیس۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ زورٕ ٲسِو پران، اَمہِ سۭتۍ چھُ باسان قوم چھُ زِندٕ۔ نتہٕ ما چھُ نِندٕر کھسان جمعہ دۄہ، وٕشنیر چھُنہٕ أنٛدرٕ کنہِ گژھان۔ یُس نِندٕر کرنہِ یی، تٔمِس چھُنہٕ ثواب کِہیٖنۍ، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ یہِ گژھِ قوم روزُن بیدار۔ یہِ چھُ جمعہ دۄہ پیغام آسان، ییٚمہِ سۭتۍ اُمت تھوٚد وۄتھِ۔ وٕنکیٚس چھُ دۄیو چیٖزو سۭتۍ دیٖن زِندٕ، نتہٕ چھُ مۄکلیومُت۔ کٔژو چیٖزو سۭتۍ؟ مےٚ کُن تھٲیزیو توجہ۔ اکھ گوٚو جمعہ، بیٚیہِ گٔے اسلٲمی ادارٕ۔ اکھ گوٚو جمعہ، بیٚیہِ کیٛاہ گٔے؟ اسلٲمی ادارٕ۔ یُس جمعہ دۄہ تہِ 5 منٹ کمہِ اکہِ یی، یُتھ نہٕ تٔمِس شک آسہِ، بہٕ چھُس اسلامس سۄچھ کران۔ یُس جمعہ دۄہ تہِ دوٗنہِ اکہِ یی، یُتھ نہٕ تٔمِس خیال آسہِ، مےٚ کوٚر اسلامُک قلعہٕ فتح۔ یا چھُ جمعہ سۭتۍ اسلام زندٕ، یا چھُ اسلٲمی ادارو سۭتۍ، تِمن منٛز گٔے مسجد تہِ تہٕ درسگاہ تہِ۔ یہِ چھِ فاطمہ بنت قیس رضی اللہ تعالی عنہا۔ أمِس چھِ زٕ سوزان پیغامِ نکاح۔ أکِس چھُ ناو معاویہ رضی اللہ، بیٚیِس چھُ کُنیت ابو جہم رضی اللہ تعالی۔ یہِ چھُ مشور پرژھنہِ یِوان پننِس روحٲنی مٲلِس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھُ مشور دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیو منٛز نہٕ کٲنٛسے سۭتۍ۔ دۄیو منٛز نہٕ کٲنٛسے سۭتۍ۔ وٕچھِو خٲر خٲہی کیٛاہ گٔے۔ عرض کوٚرُن کیٛازِ؟ فرموس بوز۔ اما معاویہ، روٗد معاویہ، بہٕ ونہٕ ہا تٔمِس سۭتۍ کر۔ سُہ چھُے غریٖب، لا مال لہ۔ تتہِ گژھٮ۪کھ غُربتٕچ شکار۔ کیٛاہ گژھٮ۪کھ؟ اکھ گوٚو واقعہ بوزُن، بیٛاکھ گوٚو فِکرِ تارُن۔ امیُک مطلب گوٚو، اگر کورِ مول یی مشورٕ پرٛژھنہِ، سیوٚد ؤنۍ زٮ۪س یہِ کیُتھ گرٕ چھُ۔ اتہِ چھا کورٮ۪ن دِوان چوب؟ اتہِ چھا کورٮ۪ن دِوان ضرب؟ اتہِ چھا کورٮ۪ن سۭتۍ کران پیار؟ یہِ لڑکہٕ چھا، یہِ ما چھُ آز چھُ یہِ تہِ وٕچھُن، ڈرگ ایڈکٹ ما چھُ؟ پتہٕ ژلان أکِس انسانس کھۄرو تل میٚژ نیٖرِتھ۔ یہِ اوس ریش، أمِس ٲس کلس پٮ۪ٹھ ٹوٗپۍ، مگر ہپٲرۍ ڈرگ۔ ونُن، ییٚلہِ کورِ مول یی مشورٕ پرٛژھنہِ، ییٚلہِ گوٚبرٕ وول یی مشور پرٛژھنہِ، یہِ کوٗر کِژھ چھِ؟ یہِ ما پچٲوِن سانٮ۪ن کورٮ۪ن پروردگار۔ یہِ ما نیٚبٕرۍ درٛاو، یہِ تہِ ونُن، واضح ونُن، کھٔٹِتھ نہٕ تھاوُن۔ یہِ خاندان کیُتھ چھُ؟ اما معاویہ فصعلوک لا مال لہ۔ یہِ چھُ معاویہ، سُہ چھُ غریٖب، تتہِ گژھِ غربتٕچ شکار، تتہِ میلہِ نہٕ دۄن وقتن ہٕنٛز روٹی کینٛہہ۔ واما ابو جہم فلا یضع العصا عن عاتقہ فضراب للنساء۔ ونہٕ ہاے کر ابو جہمس سۭتۍ، تٔمِس چھے نہٕ پھیٚکیو پٮ۪ٹھ وسان لوٗرٕے۔ سُہ چھُے خاندارنٮ۪ن لایان، چوب دِوان، لہذا نہٕ دۄیو منٛز کٲنٛسہِ سۭتۍ۔ انکحی اسامہ ابن زید رضی اللہ تعالیٰ۔ اگر مےٚ چھکھ پرژھان مشور، تیٚلہِ ونے بہٕ مشور۔ ژےٚ چھُے کرُن تیٚلہِ نکاح اسامہ بن زیدس سۭتۍ۔ کٔمِس سۭتۍ؟ اسامہ بن زید رضی اللہ تعالیٰ۔ مگر دل کے پھپھولے جل اٹھے سینے کے داغ سے، اس گھر کو آگ لگی ہے گھر کے چراغ سے۔ تِم ٲسۍ مشور دِنہٕ وٲلۍ تہِ خیر خواہ تہٕ مشور رٹن وٲلۍ تہِ۔ از کٔمِس دِمو مشور تہٕ کُس دی؟ توجہ تھٲیزیو۔ از اگر مشور دِمو، از چھِ سٲرٕے اُمت گٔمٕژ بد اعتماد۔ مےٚ کُن تھٲیِو توجہ۔ از چھُ سٲرسٕے اُمتس أکِس اکھ پٮ۪ٹھ اعتماد مۄکلیومُت۔ مقتدین چھُنہٕ مولویس پٮ۪ٹھ اعتماد، مولوین چھُنہٕ مقتدیس پٮ۪ٹھ اعتماد۔ برونٛٹھ پہمتھ نیرٕ بہٕ۔ مٲلِس چھُنہٕ نیٚچوِس پٮ۪ٹھ اعتماد، نیٚچوِس چھُنہٕ مٲلِس پٮ۪ٹھ اعتماد۔ از کُس دی خٲر خواہی ہُنٛد مشور؟ اگر دِمہوس تہِ، مگر اُمت چھِ گٔمٕژ ییٖژاہ بد اعتمٲدی ہٕنٛز شکار۔ از چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مشورس منٛز باسان شکو شکو۔ مگر اکھ زمانہٕ اوس، جمعہس منٛز چھُنہ محدوٗد ٹایم آسان، نتہٕ کرٕ ہا بہٕ زیٖٹھ کتھ از تۄہہِ سۭتۍ۔ ییٚتہِ چھُ آسان محدوٗد ٹایم۔ اکھ زمانہٕ اوس، ییٚلہِ غٲرن تہِ اوس مُسلمانس پٮ۪ٹھ اعتماد۔ ییٚلہِ قومُک اعتماد ختم گژھِ، تتھ قومس اندر چھُنہٕ خیر روزان باقٕے، تتھ قومس اندر چھنہٕ خیر خواہی روزان باقٕے۔ لا ایمان لمن لا امانة له ولا دین لمن لا عہد له۔ ییٚلہِ امانت دٲری تہٕ عہد و پیمانٕچ یہِ اعتمادٕے ختم گژھِ، تتھ قومس نہ چھُ روزان دیٖن باقٕے، نہ چھُ روزان ایمان باقٕے۔ یوٗ پی یس اندر چھُ ضلعہٕ، ضلعے کاندلہ۔ کیٛاہ چھُ؟ ضلعے کاندلہ۔ انگریز ٲسۍ حکمران، 47 برٛونٛہِم واقعہ۔ انگریز ٲسۍ حکمران۔ زمین ٹُکڑس پٮ۪ٹھ گوٚو ڈسپیوٹ مُسلمانن تہٕ غٲر مُسلمن۔ مُسلمان دپان زمین ٹُکرٕ چھُ سون، غٲر مُسلم دپان زمین ٹُکرٕ چھُ سون۔ مسلہٕ ووت عدالتس تام۔ جج چھُ انگریز۔ یہِ چھُ یِمن دپان، پانہٕ ؤنۍ کٔرِو مصالحت، لڑٲے جھگڑٕ مہٕ کٔرِو، خوٗن ریزی مہٕ کٔرِو۔ خوٗن ریزی ما چھِ صحیح؟ لڑٲے جھگڑٕ ما چھُ صحیح؟ نہ۔ دپان چھُ، پانہٕ ؤنۍ کٔرِو مصلحت، کٔرِو پانہٕ ؤنۍ صلاح، کٔرِو پانہٕ ؤنۍ لے دے، کٔرِو پانہٕ ؤنۍ، مگر لڑٲے مہٕ کٔرِو کینٛہہ۔ مگر نہ گٔے غٲر مُسلمٕے تیار، نہ گٔے مُسلمانٕے تیار۔ جج ووت مُسلمانن، تۄہہِ چھُوا کانٛہہ نفرا یِمو منٛز باسان یُس گوٲہی دی صحیح، تٔمۍ سٕنٛزٕے گوٲہی کرو أسۍ عدالتس اندر پیش۔ مُسلمان ؤتھِس، اسہِ چھُنہٕ یِمو منٛز کٕہٕنۍ باسان۔ غٲر مُسلمن کُن گوٚو انگریز جج مُخاطب۔ مُسلمانو منٛز کانٛہہ شخصا ییٚمۍ سٕنٛز گوٲہی تۄہہِ قابلِ قبوٗل چھو، سُے انہون أسۍ، یُس سُہ ونہِ، تُہۍ کٔرِوا قبوٗل؟ فرموس، مُسلمانن منٛز چھُ اکھ شخص اکھ، ییٚمۍ سٕنٛز گوٲہی کُس کرِ قبوٗل؟ از کرکھا ژٕ میٲنۍ گوٲہی قبوٗل؟ بہٕ کرا چٲنۍ؟ یہِ چھُ غٲر مُسلم کران، ناو تہِ چھُ کِتابن منٛز آمُت۔ اگر تۄہہِ کِتاب آسہِ پرٕنۍ، یورٕ گٔژھِتھ پٔرۍزیو تُہۍ کِتاب۔ ماذا خسر العالم بانحطاط انحطاط المسلمین۔ یہِ چھِ لیچھمٕژ سید ابوالحسن ندوی، اتھ چھُ اردو ترجمہٕ تہِ۔ انسانی دنیا پر مسلمانوں کے عروج و زوال کا اثر، اتھ چھُ اردو ترجمہٕ تہِ، پٔرۍزیو یورٕ گٔژھِتھ۔ انسانی دنیا پر مسلمانوں کے عروج و زوال کا اثر۔ مگر یُس یہِ مفتی الہی بخش اوس، أمۍ ٲس نظر مٔنٛجمٕژ، بہٕ وٕچھٕ نہٕ انگریز سُنٛد بُتھ کینٛہہ۔ مسلہٕ پیوٚو، یہِ کِتھ پٲٹھۍ اَنہون عدالتس منٛز؟ أمۍ چھِ مٔنٛجمٕژ نظر، بہٕ وٕچھٕ نہٕ کٔمۍ سُنٛد بُتھ۔ آز ژاے انگریزٕے سانٮ۪ن گرن منٛز، ژاے نا؟ أمۍ اوس موٚنٛگمُت، بہٕ وٕچھٕ نہٕ انگریز سُنٛد بُتھ کینٛہہ۔ أمِس چھُ جج ونان، دپان چھُس، اندر اژ، تھڑٕے کر مےٚ کُن، مگر گوٲہی دِ، کیازِ نتہٕ گژھن قتل و غارت۔ مسلمان چھُ خۄش، اسہِ زیوٗن مُقدِم، کیازِ گوٲہی کٔمِس چھِ دِنۍ؟ مسلمانس۔ مسلمان دی مسلمان سٕنٛزٕے گوٲہی، مسلمان سٕنٛدسٕے حقس منٛز پنٕنۍ الفاظ۔ مگر یِمن چھنہٕ پتہ کینٛہہ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ کونوا قوامین۔ مسلمانو، کھڑا ییٚلہِ گٔژھِو کمہِ گوٲہی خٲطرٕ، انصافٕچ گوٲہی دیٖزیو۔ او الوالدین والاقربین، مول موج ٲسۍتن بٕتھِ، رشتہٕ دار ٲسۍتن بٕتھِ۔ یہِ چھُ قرآن پران وول، یہِ ما چھُ مےٚ ہیوٗ مسلمان۔ عدالتس منٛز اوٚنُکھ، أمۍ کٔر تھڑ ججس کُن۔ مسلمان چھِ خوشی مناوان، اسہِ میلہِ وٕنکیٚنس کامیٲبی، مگر مفتی الہی بخش کاندھلوی، تیٚلہِ پرہوس رحمت اللہ علیہ۔ پرہوسا؟ پرُن چھُس۔ مفتی الہی بخش رحمت اللہ علیہ۔ دوٚپنکھ، یوٚتام بہٕ زانہٕ اتھ زٔمیٖن ٹُکرس متعلق، یہِ چھُنہٕ مسلمانن ہُنٛد، یہِ چھُ غٲر مسلمن ہُنٛد۔ یہِ کمن ہُنٛد چھُ؟ غٲر مسلمن ہُنٛد۔ صُبحن درٛاو اخبار، اخبارس ٲس ہیڈنگ، سۄ چھِ ییٚمہِ خطبُک نچوڑ۔ اتھ اخبارس ٲس ہیڈنگ، مسلمانوں نے مقدمہ ہارا لیکن اسلام نے مقدمہ جیتا۔ مسلمانوں نے مقدمہ لیکن اسلام نے۔ أتھۍ عدالتس اندر گٔے ہتہٕ بٔدۍ غٲر مسلم کھڑا۔ دوٚپُکھ، یی چھا اسلام؟ یی چھا اسلام؟ آ، یی چھُ اسلام۔ ووٚنہکھ، ییٚلہِ یہِ چھُ اسلام، زٔمیٖن ٹُکرٕ گوٚو پتہٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ رسولہ۔ مسلمانو، الدین النصیحہ۔ دین چھُ سراپا خیر خواہی ہُنٛد ناو۔ ؤلِو یِیِو، یہِ اسلام ہٲیِو از تہِ عملی طور۔ تیٚلہِ چھُ از تہِ علامہ ونان، نہیں ہے نا امید اقبال اپنی کشت ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ از تہِ چھُ دُنیا چونُے، از تہِ یِن غٲر، از تہِ گژھِ عملی طور یہِ تصویر نظرِ۔ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله۔ اگر از ٹھرِ چھُ کانٛہہ اسلامس، سُہ چھُ مشتاق احمد ویری، سُہ چھُ گٲو کٔدلُک مسلمان، سُہ چھُ شہرِ سرینگرُک مسلمان، سُہ چھُ عرب و عجمُک مسلمان۔ یِم از اسلامس خلاف انگشت نمٲیی کرنہٕ چھِ یِوان، it is only because of me and you. یہ بس میری اور آپ کی وجہ سے ہو رہا ہے، ورنہ اسلام کل بھی ان چیلنجبل تھا، لازوال تھا، لامثال تھا، آج بھی لامثال ہے، لازوال ہے۔ لا يبقى من الأرض بيت ولا وبر ولا مدر إلا أدخله كلمة الإسلام۔ از تہِ روزِ نہٕ کٕہٕنۍ پۄختہٕ تہٕ کچہِ مکان یوٚت نہٕ اسلامس دٲخل کرِ پروردگار۔ لیکن نمایان چھُ ژٕ تہٕ بہٕ، ییٚلہِ ژےٚ کُن تہٕ مےٚ کُن چھُ وٕچھان، تِم چھِ دوٗر ژلان، تِم چھِنہٕ اسلام قبوٗل کران کینٛہہ۔ رُکاوٹ چھُ بنان مشتاق احمد ویری، رُکاوٹ چھِ بنان چٲنۍ تہٕ میٲنۍ ذات۔ ؤلِو عملی طور بٔنِو خیر خواہی ہُنٛد کردار پیش کرن وٲلۍ۔ وٕچھِو از تہِ دی نا کامیٲبی ذاتِ پاکہِ حضرت اللہ۔ وآخر دعوانا أن الحمد لله رب۔